جان، میں ہوں بڑا طاقتور۔ میرا گانا سن کے لوگ ہو جاتے ہیں مدہوش۔ بہٕ دِمے تھوٗر دٲرِتھ ٹوٹھَتھ چٲنٛٹِس سو، کر ژھۄپ گامہ وُزناوتھ۔ چٲنٛٹِس نہ ٲسۍ مےٚ وَنٕنۍ کینٛہہ، یہِ چھُ مےٚ لَکَس پٮ۪ٹھ۔ مےٚ چھُ پَے ژٕ کُس سو طاقتور۔ تو اکھ چیٖز چھُ، گۄڈَے چھُے ژےٚ صحت چھُے ژےٚ واریاہ۔ آ، نتہٕ گوٚژھ نہ آسُن۔ دۄہس ییٚلہِ پانٛژِ لٹہِ بتہٕ کھیوٚوتھ۔ کُس بتہٕ کھیوٚو مےٚ؟ ادٕ کیٛاہ چھُکھ کران؟ تہٕ تَمہِ پتہٕ پیٚیہِ وۄنۍ منٛدچھاوان چھُ ؤلۍ۔ ٹوٹھ ژٕ چھُکھ کھٮ۪وان ماہِ رمضانس منٛز توتہِ ترٛیٚیہِ لٹہِ بتہٕ۔ چھُکھ نہٕ کھٮ۪وان؟ اَن تِمن روزیا ژےٚ یہِ پرابلم کِنہٕ بیٚیہِ کٲنٛسہِ؟ اَتھ کیٛاہ کرو؟ یہِ چھِ نیچرلی۔ کر ژھۄپہٕ، گُرۍ صٲرا۔ دوٚپمَو، بہٕ ہاو کھٮ۪مہٕ ہا کینٛہہ نہٕ، وۄنۍ ییٚلہِ تھوٚوہَس دُہِل کھاو تُلہوس نہٕ سَتھ۔ وۄزٕے یہِ کُن گۄڈٕ۔ وۄنۍ تَر توتہِ بَتہٕ میوٚنٛڈا نوٚو، بہٕ گوٚو صُبحن پٮ۪ٹھ ختم، یہِ میٛادٕ لوگ أنٛدٕرۍ کِنۍ ژاپُن أنٛدٕرۍ کِنی۔ تُل بیٚیہِ أتی، بہٕ تارَے ژےٚ اَپارِ بَتہٕ پھوٚلہ۔ آ، اَپٲری روٗزِ لَگے نیٚبرٕ کَنہِ رٲچھ، اگر کانٛہہ آو۔ نہ۔ بہٕ ہا کَرَے کۄکَر آواز، ژےٚ نہ چھے نیران۔ لَگیو ؤنۍ زِ ژٕ چھُکھ باسنٕے کرٛہُن بایلَر کۄکُر۔ کَر ژھۄپہٕ، بیٚہہ ژھۄپہٕ کٔرِتھ۔ مےٚ رُکُن برٛش کاٹ کیٛازِ دِتۍ دٲرِتھ۔ آجا صنم بتا لے کے آ۔ خۄدایو، خۄدایو، زَن چھُو کۭتٮ۪ن اَنان بَتہٕ۔ تُلہٕ کھٮ۪و۔ آے لَگیو۔ بہٕ بیٚہمَے نظرِ، ہاں؟ نیر لَگو، نیر۔ کانٛہہ، بہٕ دِمَے کرٛٮ۪کھ، نیر لَگو، یہِ ہا مےٚ گٔے بٕتھِس گرٛاے۔ سِگریٹ تھٲیزِ آز۔ تُل، تُل، لَگیو۔ ژٕ تَمہِ یِمَن کُس تام کیٛاہ بہٕ آو۔ اے، جانور کوٚر مےٚ کھو نو وقتہٕ وِزِ۔ ہے، شاباش۔ اے، ژےٚ کَتھ ژٕ چمبر ہاکہٕ دۄکھ دِنہٕ کھٮ۪نہٕ۔ ہو، آو کانٛہہ جانور کا تَلو۔ ناو ٹوٹھ، یورٕ ناو کٕہٕنۍ۔ اَدٕ کَتھ ژٕ چمبر چھِ یِم پرٛٮ۪تھ چھُ کھولان؟ أسۍ چھِ نارٕ ترٛٹھ یِوان، دِنہٕ نہٕ کھٮ۪نہٕ کینٛہہ۔ ؤلِو، ؤلِو، آوو کانٛہہ گوٚبریا؟ أسۍ چھِ جانہٕ مرگ گژھُن، یہِ آو چھُ کرُن أتھۍسٕے، مےٚ چھُنہ أمِس کاوٕ سٕنٛز پَے۔ تُہۍ کَتھ ژٕ چمبر؟ وٕچھِو۔ أسۍ چھِ کَتھ ژٕ چمبر ہتا، ٹھٹھ ژٕ ہا مارکھ مےٚ پھرٛٹھ سۭتۍ۔ بس کَتھ ژٕ چمبر سۭتۍ۔ تو جانہٕ مرگا وۄنۍ نہ مانَے نہٕ۔ وۄنۍ ژَٹ ژٕ پانَس پرٛاژٕ۔ آ، بِلکُل نہٕ۔ آہا۔ ہے، کوٚر مےٚ کَو جانہٕ مرگ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ ہتا گیٖزرٕ منٛز چھےٚ ترٛیش أنمٕژ، ہتا جانہٕ مرگا۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ یہِ کیٛاہ؟ کیٛاہ بَتہٕ؟ نہ، مےٚ چھُ پَتہ بَتہٕ، ژٕ کیٛاہ روزدار روٗزِ ہے؟ نہ، مےٚ کَتہِ چھِ یہِ؟ گوٚبرا، وَلو، یہِ کَو کوٚر مےٚ کَو جانوَر، کیٛاہ کھیٚکھ بَتہٕ ہن، مےٚ تھٲوٕے رَلٲیِتھ۔ ٹوٹھ کھٮ۪و گۄڈٕ ژٕ، ژےٚ وۄنۍ لَڑٲے لٔجِتھ، گۄڈٕ کھٮ۪مہٕ بہٕ، پَتہٕ کھےٚ ژٕ۔ اَتھ چَمبَر چھی بھائی روزدار۔ نہ، ژٕ اوسُکھ یی کَران کیٛاہ تام۔ یہِ اوسُے بہٕ وٕچھان، یہِ دَنٛدَن کُن لَگیا۔ لگان ہے چھُ، لگان ہے چھُ۔ چھُنا؟ تھُو، تھُو، استغفر اللہ، دَنٛدَن لَڑیو۔ ژٕ کَتہِ یور؟ نہ، بیٚیہِ پَزِ نا گۄڈٕ دروازَس ٹھَس ٹھَس مےٚ کَرُن۔ کَریٛاو اَتہِ اوس کُس تام کَران گڑا کُک کُک، گڑا پُک پُک۔ یہِ چھُے مےٚ نیٚچوٗ، یہِ گوٚو راتھٕے باورٕ۔ یہِ کوٚر پروردگار، ژٕ چھُکھ مےٚ وٕچھان۔ ترٛٲوزِہَن کورنٹاین سینٹر۔ ہے؟ نہ، نہ۔ تِم چھِ تَتہِ اَصٕل دِوان۔ مےٚ تے بوٗز، تِم چھِ تَتہِ خدمت کَران زبردست۔ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ اَوا، اَصٕل پٲٹھۍ۔ مےٚ دوٚپ یِہوٚے، مےٚ دوٚپ بہٕ تہِ چھُس گَرِ بِہتھٕے۔ تہٕ اورٕ یورٕ تہِ چھُنہٕ آز بَنان اَمہِ لاک ڈاوُنہٕ سۭتۍ نیرُن۔ نہ، مےٚ دوٚپ، بہٕ دِمَے بِلکُل۔ ژےٚ خبر ہٮ۪تھ، مےٚ ما چھِ پَتہ۔ ہاں؟ نہ، یہِ گٔیو مےٚ یَتھ۔ چھُنہ کینٛہہ، یہِ لوٚگ۔ لوٚگمُت۔ مگر یہِ چھُ گژھان غلط، کالہٕ اوسُس بہٕ تُہُنٛد کُن وٕچھان۔ اہن حظ۔ ییٚتہِ نَے بَرنہِ گوٚو کٔر تہِ۔ نہ حظ، ژٕ ہیٚکَکھ وٕچھِتھ، اَسہِ کٕم بَر؟ تِمَے نِیَکھ تیٚلی ژوٗرِ، اَسہِ ہے چھِ لٲگِتھ ژادرِ پَٹۍ۔ اچھا ٹھیٖک، مگر بانَن وانَن آسہِ نا ٹاسراے؟ اَسہِ کھیوٚوُے کالہٕ بَنہٕ پٔترَن پٮ۪ٹھ۔ کیٛازِ؟ ہے، بانَن گوٚو تھوڑا، اَسہِ دوٚپ صُبحن چھِ پَتہٕ پٮ۪وان چھَلٕنۍ تہِ، أمِس خانٛدارنہِ دیُن بٔلۍ تکلیٖف نا۔ نہ، ییٚتہِ نَے اوس پاوَر تہِ دَزنٕے۔ نہ، اَنہِ گَٹہِ کھٮ۪تھ ژٕ سحر، پَتہٕ وٕچھ لُطُف۔ نہ۔ اَتہِ چھُنہٕ یِوان اَتھِ، یوٚتام مےٚ اوترٕ سوٗرٕ بۄن نیوٗمُت کھٮ۪تھ۔ نہ، نہ، سحرَس۔ ژٕ چھُکھ وَنان اَپزُے، ییٚلہِ اَسہِ ٲس لایِٹ۔ اَسہِ چھِنہ پاورَس پرٛابلِم۔ نہ، بہٕ وَنہٕ اَپُز۔ نہ، نہ، نہ۔ مےٚ چھُ خۄدا صٲبَن تھوٚمُت ٲسَس منٛز جادوٗ۔ اگر بہٕ اَنہِ گَٹہِ وَنہٕ نا، وٕنہِ گژھِ اَنہِ گَٹہِ۔ دِ نظر، گٔیا؟ گٔیے، گٔیے۔ ژےٚ کیٛاہ کوٚرُتھ یہِ؟ مےٚ دِژ نظر۔ اچھا، ٹھیٖک۔ مگر اَکھ چیٖز وَنَے، 11 رٮ۪تَن چھُ آسان پاوَر۔ یَتھ رٮ۪تَس کیٛازِ نِوان؟ کیٛاہ سمجھ کیٛاہ جانہٕ مرگ کوٚر مےٚ کانٛہہ، وۄنۍ گژھِ ہا بِہتھٕے۔ مۄکھ دِ زیادٕ سیٖرٕ، یا گژھِ بِہتھٕے پَتہٕ۔ یہِ چھےٚ یِمَن کیلشَمٕچ کٔمی۔ اچھا۔ یَتھ رٮ۪تَس تھاوَن نہٕ یِم پاوَر کینٛہہ۔ مُسلمانَن خلاف۔ پیٚیہِ نہٕ کینٛہہ۔ بہٕ نیرا تیٚلہِ؟ نیر لگیو۔ ہے، ژےٚ چھُے ۂٹِس پٮ۪ٹھٕے أڑ ہن۔ تھُو، تھُو، تھُو۔ وۄتھ ژٕ، بہٕ ژھٕن تھۄکھ یوکُن۔ نٮ۪بر کُن۔ اے، جانہٕ مَرُک کوٚر مےٚ کوٗتاہ۔ نہ، ٹوٹھ مے برابر ہوٗنٕے بنیو، کرٛٮ۪کہٕ دی دی۔ جانہٕ مَرُک کوٚر مےٚ۔ کیٛاہ حظ چھُ ٹوٹھ؟ یوٚتام یہِ اَندَر ژاو۔ کُسُے یورٕ کُس آو؟ جانہٕ مَرُک۔ ٹوٹھ کیٛاہ گوٚوُے لایان نا وٲزی، یورٕ کُس آو؟ اوس نہ پوٚژھ۔ وارٕ وارٕ کھیٚو نو پھٹیکھ۔ بس مےٚ پَنجاب کانٛہہ پوٚرمُت۔ ہاں؟ پنجاب چھُ اَپٲرۍ ماجہِ وَنہِ میٲنۍ کلام دَپٮ۪س رٮ۪تَس کھنٛڈَس سَمکھی نہٕ سُہ کینٛہہ۔ وۄتھ پَکَے۔ نہ۔ ہتا ترٛیش دام دِیہِ ہا چَنہٕ جانوَر گَنٛڈٕ سۭتۍ مَرِ۔ ہیلو، ہتا، تارِ ہا ججر، مےٚ نہ چھُ وۄنۍ یہِ وَسنُے بۄن کُن، تارِ ججر۔ میں بھی تو مسلمان ہوں، چھوٹا سا ہوں لیکن۔ رَٹہٕ۔ اے، سَتھ زہر چھوٹا چھُکھ ژٕ۔ اَدٕ کیٛاہ چھُس؟ یَتھ ترٛٲوتھٕے تَموکھ۔ اَتھ چھُے ترٛٲوِتھ، ژٕ وَن تہٕ مےٚ تَمبَکھ لِفاف کَتہِ؟ ژےٚ اَنیٛاتھ نہ راتھ تَمبَکھ لِفاف؟ اَوَے، أتھۍ منٛز ہے چھُ۔ نو، کَتہِ چھُے؟ سُہ کوٚت گوٚو؟ سُہ کوٚت گوٚو تَمبَکھ لِفاف؟ نو، مےٚ چھا پَتہ؟ ہتا، مےٚ باسان، سُہ نیوٗ ہُمۍ جانہٕ مرگن۔ نو، سُہ کیٛاہ کَرِ حظ؟ مےٚ ہاے وٕچھ تٔمِس بُمہٕ پٔتلہِ سُترِ تہٕ تٔمِس چھِ کمرس منٛز جٔجیٖر بنٲومٕژ بوتلہِ۔ مےٚ ہاے باسان، سُہ ہاے چھُے بنیومُت سماکر۔ تو ناو۔ ہے، مےٚ ہاے باسیو۔ تَتھ ژھُن سُہ بلاے لگہِ ؤنِتھ۔ گٮ۪وٕ یہِ مۄکلیو، کیٛاہ کرو گٮ۪وان؟ کیٛاہ گٮ۪وان؟ اوترے اوٚن نہ مےٚ گٮ۪و۔ نو، کتہِ اوٚنُتھ؟ نہ، اوترٕ اوٚن نہ سامانس سۭتۍ گٮ۪و۔ ادٕ سُہ مۄکلیو نا۔ کتھٕے مۄکلیو، دۄن دۄہن نَے مےٚ نَے ژۄٹٕے کھیٚیہِ نہٕ کانٛہہ۔ نو، ژوٚٹ چھُو نا کھٮ۪وان دۄہے دۄہے، از ہے ژور دۄہ گٔے مٔسیمٕژ، کیٛازِ؟ کۄسَے ژۄٹ کھیٚیہِ نَے اوترٕ تہِ تہٕ ژٔٹ سۄ ٲس خۄشکٕے، مےٚ نَے توٚر فِکرِ، مےٚ زَن اوٹ اوس اَتھَس کٮ۪تھ۔ نو، ژےٚ کَتہِ باسے، دُہٕلۍ کھٮ۪وان کَتہِ چھُ باسان؟ أے، یِمہٕ وَن، وٕنہِ وَنَے تَتھ اَکٕے ژٕ، وٕنہِ بَنایہِ اَکی لَٹہِ ژۄچہِ تَتھ ژۄچہِ لَچہِ ترٛےٚ۔ تو منٛدچھان ٲسۍ، بہٕ چھُس دۄہَس کران ترٛیٚیہِ لَٹہِ ژۄچہِ، تۄہہِ مُشٹنٛڈَن کِژھ۔ کَتھٕے کِژھ؟ نو، دُہٕلۍ کھاو چھُو نا روزان؟ اَتے اَپَز مَے وَن، سُہ ہاے سوٗزُن مالِنۍ بوٗزتھا۔ ہَتو، تِمَن کیٛازِ چھُکھ بَلاے لَگان دۄہَے دۄہَے؟ اَتے بَلاے لَگے تِم مےٚ دُہٕلۍ سۄنٛڈٕ۔ تِم ژھٕننے تھۄکھ۔ اے تھۄکھ پیٚیَکھ توٗرۍ۔ بوٗزتھا؟ ژےٚ کوٚرتھ بہٕ کھرِ ذلیل، ژےٚ نَے تھوٚوُتھ ییٚتہِ اَکھ چیٖز۔ اگر چون کار چلہِ ہا، چون چلہِ ہا، ژٕ ہاے سوزہَکھ یہِ تِمَن توٗرۍ، مےٚ روزِ ہا نٔکۍ یوت ییٚتہِ۔ بَڑٕ مےٚ حظ چھُ پَیی تھاو تھاوٕ۔ مےٚ حظ چھِ پَتہ، بوٗزتھا، یِمَن تِمَن دۄہَن ٲسۍ تھٮ۪کناوان، دَپان ٲسٕکھ بہٕ اَنہٕ اورَے ہُہ تہِ سۭتۍ، اورَے اَنہٕ یہِ تہِ سۭتۍ، یوٚتام آیَکھ ژٕ اَتہِ دوٚدمُت زَمبہٕ ہٮ۪تھ۔ وۄنۍ کَتہِ کَرکھا مہربٲنی، أنۍکھا گٮ۪و؟ گٮ۪و نَے اَنَے نہٕ بہٕ، ہَتو بہٕ ہا کَرٕ أمِس نِش۔ ییٚتہِ کیٛاہ ہاو کھیٚیِو؟ کِہیٖنۍ وۄنۍ، مَتہٕ کھیٚیہِ تَوٕے۔ اچھا، مَتہٕ کھیٚیِو، مےٚ کیٛاہ؟ اے، مےٚ کیٛاہ، مَتہٕ کھیٚیہِ تَو، بہٕ دِمہٕ فاقہٕ۔ ییٚتہِ ٲس وۄنۍ شِکَس، مےٚ حظ چھُ پَیی شِکَس لَدان۔ کیٛازِ ٲس شِکَس؟ شِکَس ہے اوسوٕ تُہۍ تَتہِ، ترٛایہِ مےٚ جاے رَژھ، بہٕ ہاے تَرٕ اَپور۔ نیر گژھ فنا ییٚتہِ، نیر۔ روزِو کُن، نہ چھَکھ دِوان یَپٲرۍ جاے، نہ یَپٲرۍ، ژٕ ہاے مارَکھ ٹوٗسہِ سۭتۍ اِنسانَس، بہٕ ہاے دِمَے ٹھوٗر دٲرِتھ۔ افسوٗس لیٚچھِ گوٚمناک۔ ہتو گوٚبریا۔ ٹوٹھ توتہِ کوٚر ژےٚ رِوایِو۔ آ لگا، یہِ کیٛاہ چھُ یہِ؟ کیٛاہ کِہیٖنۍ نا؟ کیٛاہ تام اوسُکھ أڈراوان۔ یہِ حظ چھےٚ لِپٹن چاے۔ یہِ چھےٚ لِپٹن چاے؟ چاوناو کپا، چاوناو کپا۔ یہِ نہ حظ چھُ چٮ۪وان ژٕ روزدار چھُکھ ٹوٹھ۔ تَلہٕ، تَلہٕ، زہر باد کوٚر مےٚ یُکُن ہاو یہِ۔ تو۔ ہتا ٹوٹھ، معٲفی ہو گٔے۔ یہِ چھُ بٕڈن سۭتۍ کران مان، یہِ چھُ ناس ترٛاوان، یہِ چھُ ناس ترٛاوان۔ ٹوٹھ، ژٕ کتھ چھُکھ پٮ۪ٹھ جٲہِل یوٗت؟ تو، ژےٚ ٲسۍ وَنان چھُکھ سحرن بہٕ چھُس روزدار۔ یہِ کیٛاہ گوٚوُے؟ بہٕ چھُس تۄہہِ سحرنٕے روزان دُہٕلۍ کھاو۔ میٲنۍ چھِ اکھ ہتھ دھوکہٕ کیٛاہ چھُکھ دِوان؟ ہلکہٕ بۄن نا گژھِ وسُن کینٛہہ، کۄلکسے انسان کران تاب حالے یہِ ہوٚکھ چیٖز چھُ۔ بہٕ ہا دیٛاوناوے تیُتھ انجیکشن، تیُتھ انجیکشن یُس نہٕ ہلکہٕ بۄن وسی مگر باورٕ کری۔ جانہٕ مرگا۔ تہٕ اتو ٹوٹھ، مےٚ چھُ یہِ وَنان، اتو ٹوٹھ، کپڑو پھوٚٹ۔ روزدار ٲسِتھ ژٕ کیٛاہ چھُکھ لاگان گرِکٮ۪ن ہُنٛد ڈام؟ تہٕ معٲفی ہو گٔے، بہٕ نا بہٕ ہا دیٛاوناوے پھٲسۍ، بوٗزتھا؟ قسم ہاے۔ دُہٕلۍ کھاوَن ہٕنٛدِ لیٖڈرا، لیٖڈرا۔ اتو ٹوٹھ، معٲفی ہو گٔے۔ یَپٲرۍ ژٕ مےٚ۔ اتو ٹوٹھ، بہٕ نا یِمَے۔ اتو ٹوٹھ، مےٚ ہا لوٚگ ۂچھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ تہٕ پٔتمہِ کینٛہہ ٹایمہٕ پٮ۪ٹھ ہیوٚک نہٕ اَسہِ ویٖڈیو اپلوڈ کٔرِتھ کینٛہہ۔ اننت ناگس منٛز اوس مطلب انٹرنیٹ بنٛد کرنہٕ آمُت۔ اتھ مزید چھِ أسۍ وٕنکیٚن ریڈ زونس منٛز تہٕ اَسہِ چھِ وٕنکیٚن پنٕنۍ پرابلم تہِ، مطلب ٹینشن چھُ، أسۍ چھِنہٕ گرِ نٮ۪بر ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ تُہۍ تہِ ٲسِو نہٕ گرِ ہٮ۪کان نٮ۪بر نیٖرِتھ کِہیٖنۍ تہِ، مگر اَسہِ چھُ زیادَے پہن احتیاط وٕنکیٚن چلان۔ تہٕ أسۍ چھِ خاص طور پر تُہۍ کران سارنٕے اپیل کہِ مطلب یُس زن سون ایریا شانگس نوگام چھُ، اتھ خٲطرٕ کٔرِو خصوٗصی دُعا کہِ اَسہِ گژھِ یہِ بٮ۪مٲرۍ دوٗر، کیازِ ییٚتہِ پھٔہلے یہِ زیادٕ۔ تہٕ بیٚیہِ چھِ أسۍ شانگس نوگام کٮ۪ن لُکن کران گُزٲرِش کہِ تِم بیٚہن گرن منٛزٕے زیادٕ تر، پنُن زیادٕ تر ٹایم گُزاران، مطلب وٕنکیٚن چھُ مٲسیام اصل رٮ۪تھ چھُ، پنُن زیادٕ تر ٹایم گُزاران پننٮ۪ن پننٮ۪ن گرن منٛزٕے، تاکہِ یہِ بٮ۪مٲرۍ گژھِ دوٗر، نَتہٕ چھِ یہِ پھٔہلان دۄہ کھۄتہٕ دۄہ تہٕ یہِ چھُ سانہِ خٲطرٕ اَکھ خطرٕ بَنان۔ بیٚیہِ چھِ أسۍ یَتھ لاک ڈاوُنَس منٛز، مطلب، اگر تُہۍ وٕچھِو یَتھ ویٖڈیوَس منٛز، اگر تۄہہِ کُنہِ جایہِ کانٛہہ پرٛابلِم باسیوٕ، تہٕ تَتھ ٲسۍزیو دِوان، مطلب، تَتھ دیٖزیو خۄداے سٕنٛدِ خٲطرٕ معٲفی، کیٛازِ اَسہِ چھُ وٕنکٮ۪ن پَنُن ٹٮ۪نشَن تہٕ پنٛنِس ٹٮ۪نشَنَس منٛز چھِ، مطلب، أسۍ ییٖژہَن کوٗشِش کَران کہِ أسۍ اَسناوہو تُہۍ۔ اگر تیوٗت کٔرِتھ تہِ اَتھ منٛز کُنہِ جایہِ آسہِ کانٛہہ غلطی، تَتھ گژھِ درگُزر کَرُن، تَتھ گژھِ معٲفی دِنۍ۔ بیٚیہِ چھُ مےٚ لَگان بۄچھِ تہِ۔ تَتھ سۭتۍ سۭتۍ چھُ آز سارنٕے خٲطرٕ سوال اَکھ۔ سوال چھُ ییٚمہِ طریٖقہٕ کہِ أکِس جایہِ چھُ مکان اَکھ، مکانَس چھِ ٹوٹل زٕ کَمرٕ، أکِس منٛز چھِ پونٛسہٕ، بیٚیِس منٛز چھُ گاسہٕ۔ اَتھ ہیوٚتُن نار، اورٕ آے ایمبولینس، ؤنِو یہِ کَتھ ژھٮ۪ورایہِ گۄڈٕ؟ اَتھ چھُ تۄہہِ جواب دیُن کومٮ۪نٛٹ باکسَس منٛز، کومٮ۪نٛٹ باکسَس منٛز گٔژھِو، تَتہِ دِیِو جواب۔ باقٕے اللہ حافظ۔ اللہ حافظ۔